اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس سیکنڈ پرائمری، سبجیکٹ چھُ اردو، عنوان چھُ سبقُک خرگوش اور گینڈا۔ یہِ گوٚو خرگوش تہٕ یہِ گوٚو گینڈا۔ اکھ چھِ خرگوش سٕنٛز اَسہِ دٔلیٖل پَرٕنۍ، بیٚیہِ چھِ اَتھ منٛز گینڈا، یعنی کہِ یہِ گوٚو گینڈا تہٕ یہِ گوٚو خرگوش۔ تہٕ گوٚبرو، تَمہِ برونٛہہ چھِ یَتھ گۄڈٕنیتھٕے یِم چھِ یَتھ پٮ۪ٹھ کَنۍ لیکھِتھ، پرندے معنی گٔے پنچھی، فخر، فخر معنی کیٛاہ سا گوٚو؟ ناز۔ قصے معنی گٔے کہانیاں، دٔلیٖلہٕ۔ اسرار، اسرار معنی گوٚو تاکید۔ تہٕ وۄنۍ چھُ اَسہِ گوٚبرو پَرُن یہِ، غورٕ سان وٕچھِو تُہۍ، تھٲیِو تُہۍ خیال۔ ایک خرگوش کی ایک گینڈے سے دوستی ہو گئی۔ دونوں اکٹھے کھاتے اور اکٹھے سیر کرتے۔ سب جانور اور پرندے ان دونوں کی دوستی کی مثالیں دیتے، لیکن گینڈا خرگوش پر اپنی طاقت کا ہر وقت رعب جماتا۔ آز پَرو أسۍ گوٚبرو اَتھ تِم، گۄڈٕ وَنہٕ بہٕ ییٖژ ہنا تۄہہِ۔ دَپان خرگوش اور گینڈا، یہِ وٕچھُن تۄہہِ، یہِ گوٚو خرگوش تہٕ یہِ گوٚو گینڈا۔ دَپان ایک خرگوش کی ایک گینڈے سے دوستی ہو گئی۔ دَپان أکِس خرگوشَس ہسا گٔے أکِس گینڈا سۭتۍ دوستی، یاران گوس، فرٛٮ۪نٛڈشِپ گٔیَس۔ دونوں اکٹھے کھاتے، دۄنوَے چھِ یَکجاہ کھٮ۪وان اور اکٹھے سیر کرتے، تہٕ یَکجاہ چھِ یِم سٲلہ وٲلہ تہٕ کران، پھیران تھوران تورٕ یورٕ۔ سب جانور اور پرندے ان دونوں کی دوستی کی مثالیں دیتے۔ تمام یِم تہِ جانور چھِ، یِم تہِ پرندٕ چھِ، دَپان تِم چھِ دِوان مثال اکھ أکِس، او یارو، وٕچھِو ہُمَن دۄن کیٛاہ چھِ پانہٕ ؤنۍ زبردست دوستی، زبردست فرٛٮ۪نٛڈشِپ۔ لیکن گینڈا خرگوش پر اپنی طاقت کا ہر وقت رعب جماتا۔ مگر یُس یہِ گینڈا اوس، یہِ اوس پرٛٮ۪تھ ساتہٕ أمِس خرگوشَس کٲشِر پٲٹھۍ پَنُن یہِ طاقت ہاوان، یہِ رعب ہیوٗ کَران کہِ بہٕ ہسا چھُس طاقتور۔ تہٕ اِنشاء اللہ اَمہِ برونٛہہ کُن کیٛاہ آسہِ، یہِ پَرو أسۍ پَگاہ۔ آز گوٚو فی الحال یُتُے، بِہِو تُہۍ وٕنکیٚنَس خۄدایَس حوالہٕ۔